اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ جماعت چھِ پٲنٛژِم، مضموٗن چھُ کٲشُر، موضوع چھُ حبہٕ خوتوٗن۔ بچو، یُس اَسہِ أزیُک سبق پَرُن چھُ، اَتھ چھُ ناو حبہٕ خوتوٗن۔ آز پَرو أسۍ حبہٕ خوتوٗنہِ مُتعلِق۔ حبہٕ خوتوٗن چھِ مشہوٗر کٲشِر شٲعر۔ دَپان، یُس یہِ حبہٕ خوتوٗن ٲس، یہِ ہسا ٲس اَکھ مشہوٗر کٲشِر شٲعر۔ أمۍ سٕنٛدۍ لولہٕ بٲتھ چھِ کٲشرٮ۪ن سٮ۪ٹھاہ ٹٲٹھۍ۔ دَپان، یِم أمۍ بٲتھ گیٚومٕتۍ چھِ، تِم ہسا چھِ کٲشرٮ۪ن سٮ۪ٹھاہ ٹٲٹھۍ۔ یِم چھِ ہَتہٕ بٔدِ ؤرِیو پٮ۪ٹھ گٮ۪ونہٕ یِوان، تہٕ أمۍ سٕنٛدۍ یِم بٲتھ ہسا چھِ ہَتہٕ بٔدِ ؤرِیو پٮ۪ٹھ گٮ۪ونہٕ یِوان۔ حبہٕ خوتوٗنہِ ہُنٛد اصلی ناو اوس زوٗن۔ یُس یہِ حبہٕ خوتوٗن اوس، أمۍ سُنٛد اصلی ناو ہسا اوس زوٗن۔ سۄ ٲس ژٔنٛدرٕہار گامہٕ کِس عبد رٲتھٕر سٕنٛز کوٗر۔ أمۍ سٕنٛدِس مٲلِس اوس ناو عبد رٲتھٕر۔ دَپان، یہِ ہسا اوس روزان ژٔنٛدرٕہار گامہٕ۔ یہِ ٲس تٔمۍ سٕنٛزٕے کوٗر۔ سۄ ٲس ژٔنٛدرٕہار گامہٕ کِس عبد رٲتھٕر سٕنٛز کوٗر۔ سۄ ٲس سٮ۪ٹھاہ سۄنٛدر۔ دَپان، سۄ ہسا ٲس واریاہ سۄنٛدر۔ سۄ ہسا ٲس واریاہ خوٗبصوٗرت۔ پرنَس لیکھنَس منٛز تہِ ٲس سٮ۪ٹھاہ قٲبِل، تہٕ پرنَس لیکھنَس منٛز تہِ ٲس سۄ واریاہ قٲبِل۔ مگر تیٚلہِ ٲسۍ لۄکچہِ وٲنٛسہِ منٛزٕے کورٮ۪ن خانٛدر کران۔ دَپان، تَمہِ وقتہٕ اوس یہِ رٮ۪واج، تہٕ کورٮ۪ن ٲسۍ لۄکچہِ وٲنٛسہِ منٛزٕے خانٛدر کران، تہٕ أمِس تہِ کوٚرُکھ لۄکچہِ وٲنٛسہِ منٛزٕے خانٛدر۔ أمِس تہِ کوٚرُکھ أکِس مۄنٛڈٕ لٔڑکَس سۭتۍ خانٛدر۔ تہٕ أمِس کوٚرُکھ أکِس مۄنٛڈٕ لٔڑکَس سۭتۍ خانٛدر۔ أمِس کوٚرُکھ أکِس ناقٲبِل لٔڑکَس سۭتۍ خانٛدر۔ تَس اوس ناو عزیٖز لون۔ تہٕ أمۍ سٕنٛدِس خانٛدارَس اوس ناو عزیٖز لون۔ زوٗنہِ ٲسۍ نہٕ وٲرِو لُکھ رٕتۍ۔ دَپان، زوٗنہِ ہُنٛد یُس وٲرِو اوس، تِم ٲسۍ نہٕ أمِس ٹھیٖک، تِم ٲسۍ نہٕ رٕتۍ کینٛہہ۔ تِم ٲسۍ تَس کَتھِ کَتھِ پٮ۪ٹھ پریشان کران تہٕ پامہٕ دِوان۔ تہٕ یِم وٲرِو منٛز ٲسۍ تِم سٲری بٲژ، تِم ٲسۍ أمِس کَتھِ کَتھِ پٮ۪ٹھ پریشان کران تہٕ بیٚیہِ ٲسِس پامہٕ دِوان۔ خانٛدار تہِ اوسُس نہٕ قدر کران۔ یُس أمِس پَنُن خانٛدار اوس، سُہ تہِ اوسُس نہٕ قدر کران کینٛہہ۔ سۄ ٲس کھَہَن تہٕ ڈورٮ۪ن منٛز پَنٕنۍ بٲتھ گٮ۪وان۔ سۄ ٲس کھَہَن منٛز تہٕ ڈورٮ۪ن منٛز پَنٕنۍ بٲتھ گٮ۪وان۔ دَپان، اَکہِ دۄہ ٲس سۄ کُنی زٔنۍ پانٛپرٕچہِ کۄنٛگرِ وۄڈرِ پٮ۪ٹھ پَنُن کُستام بٲتھ گٮ۪وان۔ دَپان، اَکہِ دۄہ ہسا ٲس سۄ کُنی زٔنۍ پانٛپرٕچہِ کۄنٛگہٕ وۄڈرِ پٮ۪ٹھ پَنُن کُستام بٲتھ گٮ۪وان۔ اَپٲرۍ اوس تَمہِ وقتُک بادشاہ یوسف شاہ ژَکھ پَکان۔ دَپان، اَپٲرۍ ہسا اوس تَمہِ وقتُک بادشاہ ہسا اوس یوسف شاہ چک، تہٕ سُہ اوس اَپٲرۍ پَکان۔ تٔمۍ ییٚلہِ زوٗنہِ ہُنٛد گٮ۪وُن بوٗز، دَپان، سُہ ییٚلہِ اَپٲرۍ پَکان اوس تہٕ تٔمۍ بوٗز أمِس زوٗنہِ ہُنٛد گٮ۪وُن۔ سُہ آو تَس نَکھٕ، سُہ ووت تٔمِس نزدیٖک، سُہ آو تٔمِس نَکھٕ۔ تَس ہُنٛد حُسُن وٕچھِتھ تہٕ گٮ۪وُن بوٗزِتھ گٔے سۄ تَس ٹٲٹھ۔ دَپان، تٔمۍ ہسا وُچھ أمۍ سُنٛد حُسُن تہٕ گٮ۪وُن بوٗزِتھ، حُسُن تہٕ گٮ۪وُن بوٗزِتھ ہسا گٔے تٔمِس ٹٲٹھ۔ گٔے سۄ تَس ٹٲٹھ، تٔمِس آیہِ سۄ پَسنٛد۔ باقی پَرو صُبحَس۔